لُکھ ہسا چھِ دَپان، یِم چھِ myths, not myths, these are discoveries. یہِ تَتہِ اولیاء کرام گٔے، یِمو کَرِ تَتہِ ڈِسکَور، اَتھ ٲسۍ دَپان جنتِ کشمیر۔ یہِ چھُنہٕ پوشہٕ باغو یو سۭتۍ کینٛہہ جنتِ کشمیر، یا ییٚتہِ سیٖنری سۭتۍ۔ یَتھ منٛز ٲسۍ ولی کاملین، یِمو یہِ شوٗبنو، یِمو روحٲنیت ییٚتہِ، یِہوٚے روحٲنیت آیہِ سارنٕے ہِندوستانَس، پاکستان، برصغیرَس منٛز تِمَن۔ السلام علیکم دوستو، خوش آمدید چھُو تۄہہِ یَتھ بَٹہٕ میٖن یوٗٹیوٗب چینلہِ منٛز۔ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ یِتھ کٔنۍ زَن تۄہہِ وٕچھِو، أسۍ چھِ وٕنکیٚس موجوٗد کُلگام ڈسٹرکٹ کِس پاریگام علاقَس منٛز، ییٚتہِ زَن زیارت چھِ جناب شمس الدین رحمتہ اللہ علیہ۔ تہٕ اَسہِ سۭتۍ چھِ یِم مہمان، یِم چھِ ییٚتہِ زیارتَس نَکھَے روزان، تہٕ اَسہِ سۭتۍ ووت واریاہ دۄہ پٮ۪ٹھ یِمَن سۭتۍ رٲبطہٕ کَران، تہٕ یِمَن تہِ اوس نہٕ حالانکہِ ٹایم کینٛہہ، تہٕ آز کوٚڑ یِمو اَسہِ سۭتۍ ٹایم، تہٕ یِم چھِ اَسہِ وٕنکیٚس یَتھ چینلہِ پٮ۪ٹھ مُخاطب تۄہہِ سۭتۍ، تہٕ أسۍ وَنو یِمَن ییٚمہِ زیارتہٕ مُتعلِق، وَنن یِم اَسہِ باقٕے یِہِنٛز حالاتِ زندگی۔ تہٕ چلو بوٗزِو یِمَن مہمانَن ہُنٛد وَنُن۔ گۄڈٕ ؤنۍ تو جناب، اَسہِ ناو کیٛاہ چھُو تۄہہِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ ناو پیٖر حمیٖد اللہ۔ یہِ چھُ اولیاء کرام عالمُک، تمام لُکن ہُنٛد، سون چھُ یہِ جدِ پاک۔ بِلکُل۔ مےٚ چھُ باب صٲبس ناو پیٖر نظام الدین۔ بِلکُل۔ یِم یِہِنٛدۍ اولاد چھِ، تِمے چھِ اَسہِ مرشد پاک۔ بِلکُل۔ أسۍ چھِ ییٚتٮ۪تھ یِہِنٛدی اولاد 12-13 گرٕ پیٖرزادٕ بسان۔ بِلکُل۔ خاندٲنی پیٖرزادٕ چھِ أسۍ۔ یِمن چھُ ناو حضرت حاجی شمس الدین، بِلکُل، رحمتہ اللہ علیہ۔ یِہِنٛدۍ باب صٲب چھِ آمٕتۍ پامپرٕ پٮ۪ٹھ۔ تِمن چھُ ناو عارفِ باللہ رحمتہ اللہ علیہ۔ بِلکُل۔ تہٕ یِہٕنٛز والدہ چھِ، تِمن چھِ أسۍ وَنان حٲج دٮ۪د۔ بِلکُل۔ تاریٖخ مُطابِق چھُ تِمن ناو، بِلکُل، حٲج دٮ۪د۔ تِم چھِ کرٛیٖر ناپورہ، تَتہِ چھِ چوٹی اکھ، لۄکٕٹ مۄکٕٹ بالہٕ ہن، تٔتھۍ پٮ۪ٹھ چھِ تِم۔ بِلکُل۔ کرٛیٖر ناپورہ، حٲج دٮ۪د چھِ تِہٕنٛز زیارت۔ عارفِ باللہ یُس یِہُنٛد باب صٲب چھُ، سُہ چھُ دلوش قاضی گُنڈ۔ تِمن دۄنوٕنی چھِ زیارت تَتہِ پننہِ پننہِ جایہِ۔ یِم چھِ یور آمٕتۍ 900، 1000 ہجری منٛز۔ بِلکُل۔ یِہوٚے دور چھُ حضرت بابا نصیب الدین غازیَن ہُنٛد۔ حضرت حاجی شمس الدین چھُ یِمن اسمِ شریف، یِمو چھِ کٔرمٕتۍ ستھ حج پیدل تَمہِ وقتہٕ۔ بِلکُل۔ وۄنۍ چھُ سوال وۄتھان تہِ کِتھ پٲٹھۍ؟ اولیاء کرامن چھُ آسان طے زٔمیٖن، یِم چھِ آسان صاحبِ دل تہٕ صاحبِ نظر۔ بِلکُل، صاحبِ۔ یِمن چھُ آسان اللہ تعالیٰ ہن بخشمٕتۍ کرامات۔ بِلکُل حظ۔ کرامات اولیاء چھُ برحق۔ بِلکُل۔ یِمو چھِ ستھ حج کٔرمٕتۍ پیدل تَمہِ وقتہٕ، یہِ چھِ اکھ کرامت یِہٕنٛز۔ بِلکُل۔ یُس یِہُنٛد مرشد پاک چھُ بابا نصیب الدین غازی، یِہٕنٛز زیارت یجبیٲرِس منٛز چھِ۔ بِلکُل، اوا۔ تِمو تہِ چھِ 14 علم پٔرمٕتۍ، تِم تہِ چھِ تَمہِ ساتہٕ برگزیدٕ ولی۔ بِلکُل۔ تِمن چھُ باب الفقراء تہِ وَنان۔ بِلکُل۔ تہٕ تِہِنٛدۍ مرشد کٲمِل چھِ حضرت بابا داوود خاکی تہٕ حضرت سلطان العارفین، شیخ حمزہ مخدومی محبوبی کشمیری، یِم سرینگرس منٛز چھِ۔ بِلکُل۔ تاریٖخس منٛز چھُ وننہٕ یِوان، یہِ اَسہِ سیٖنہٕ بہ سیٖنہٕ تہِ چھُ بوٗزمُت تہٕ وُچھمُت تہِ چھُ۔ ییٚتہِ چھِ پٲرۍ پیٖرزادن نِش چھِ ٲسمٕتۍ دستاویز کینٛہہ۔ البتہ ییٚلہِ زمانہٕ گُزران چھُ، کُنہِ کُنہِ ساتہٕ چھِ تِم نظرِ آتش تہِ گٔمٕتۍ۔ بِلکُل۔ مگر اَسہِ نِش چھِ یہِ مُصدق خبر۔ یِم چھِ ٲسمٕتۍ حضرت بابا داوود خاکی تہٕ حضرت سلطان العارفین ہٕنٛدِس دربارس منٛز بحیثیت اکھ ڈرافٹس مین۔ بِلکُل۔ بڑٕ عٲلِم تہِ ٲسمٕتۍ، بُزرگ تہِ ٲسمٕتۍ، دانا تہِ ٲسمٕتۍ۔ بِلکُل حظ۔ تہٕ چھُ یِہُنٛد سلسلہٕ حضرت بابا، حضرت سلطان العارفین ہٕنٛدِ پٮ۪ٹھ پکان، بابا داوود خاکین ہٕنٛدِ سۭتۍ۔ بِلکُل۔ بابا نصیب الدین غازی چھُ یِمن خاص مرشد کامل۔ بِلکُل۔ تہٕ دوٚیِم کرامت چھِ یِہٕنٛز، یِم چھِ ٲسمٕتۍ گۄڈٕنٮ۪تھ پٲرۍ گام۔ اَصلی چھُنہٕ یَتھ پٲرۍ گام وَنان کینٛہہ، پٲرۍ گام چھِ یَتھ أسۍ آز لیکھان وۄنۍ۔ ییٚلہِ پرٛٲنۍ تاریٖخ وٕچھو، محافظ خانُک پرٛون رِکاڈ ییٚمہِ ساتہٕ أسۍ وٕچھو، یا سیٖنہٕ بہ سیٖنہٕ کَتھ یۄس اَسہِ وٲژمٕژ چھِ، بِلکُل۔ یَتھ چھِ اَصلی دَپان پیٖر گام۔ بِلکُل۔ کیٛازِ ییٚمہِ ساتہٕ یِم ییٚتہِ آیہِ بَسنہِ پامپرٕ پٮ۪ٹھٕ، یِہِنٛدۍ والد صٲب تہٕ پَتہٕ یِم، بِلکُل۔ ییٚتہِ چھِ کٔژ تام اَکھ یا زٕے گَرٕ ٲسمٕتۍ۔ بِلکُل۔ یِم چھِ حاجی شمس الدین رحمتہ اللہ علیہ، یِم چھِ گٔمٕتۍ گامہٕ کِس ہۄتھ طرفَس۔ بِلکُل۔ پیٖر گام کِس ہۄتھ طرفَس، جنوٗبَس۔ تَتہِ یُتھُے یِم بَسے کینٛژَس کالَس، یِمَن چھُ کیٛاہ تام تکلیٖف تَتہِ آمُت دِنہٕ۔ اللہ تعالیٰ ہَن چھُ یِمَن تَتہِ یِہِنٛدِ زِندگی دوران اَکھ ناگہَن کٔرمٕژ عطا۔ یہِ ناگ اوس تٔتتھٕے۔ بِلکُل۔ ییٚمہِ ساتہٕ یِمَن تَتہِ تکلیٖف آو دِنہٕ، یِمو کٔر تَتہِ ہِجرت، یِم آیہِ تَتہِ پٮ۪ٹھ یوٚتامَتھ۔ اللہ تعالیٰ ہَن سوٗز سُہ ناگ تہِ یِمَن اوٚتتھٕے۔ یہِ چھُ رۄبہٕ سُنٛد کَرُن۔ یہِ چھُ خۄداے سُنٛد کَرُن تہٕ اولیاء کرامَن ہٕنٛز کرامت چھِ یہِ۔ گوٚو یہِ دوٚیِم چھُ کرامت یہِ۔ ترٛیٚیِم چھُ یہِ، ییٚمہِ ساتہٕ یِمن تعمیٖر چھُکھ کوٚرمُت تَمہِ وقتہٕ۔ بِلکُل۔ تعمیٖرَس دوران چھُنہٕ اوسمُت یہِ، بٮ۪نٛڈ سا چھُنہٕ ٲسمٕتۍ، بِلکُل۔ آری کٔشی چھَنہٕ ٲسمٕژ، بِلکُل۔ تَنہٕ گٔے 200-400 ؤری۔ بِلکُل۔ تہٕ کینٛہہ کُلۍ چھِکھ ژٔٹمٕتۍ، دٔریایہِ سۄنہٕ چھِ ییٚتٮ۪تھ نزدیٖکٕے، تاریٖخی دٔریاو، دٔریایہِ سۄنہٕ۔ تَتھ بٔٹھِس پٮ۪ٹھ چھُکھ تَمہِ ساتہٕ کینٛہہ کُلۍ ژٔٹمٕتۍ، یِم بَڑٕ سٮ۪ٹھاہ باریٖک چھِ ٲسمٕتۍ۔ بِلکُل۔ پَتہٕ چھَکھ پاڑٕ دِژمٕژ یَتھ علاقَس سٲرسٕے، تَلہٕ سا پَگاہ گٔژھِو جمع، تِم کُلۍ ہسا اَنوکھ أسۍ یوٚت، یَتھ کَرو تعمیٖر۔ ییٚلہِ لوٗکھ گٔے پنٛنٮ۪ن پنٛنٮ۪ن گَرَن، بیٚیہِ دۄہ یِہَن صُبحن تِم کُلۍ اَنہِ ہَن، کُلۍ ٲسۍ راتھ کیُتھُے یور وٲتمٕتۍ۔ تہٕ یِم چھِ کینٛہہ یِہٕنٛزٕ کرامات، بیٚیہِ تہِ چھِ کینٛہہ۔ کینٛہہ چھِ یاد اَسہِ، کینٛہہ لیکھو أسۍ اِنشاءاللہ وارٕ کارٕ، بِلکُل۔ تہٕ کینٛہہ باوو أسۍ تۄہہِ برونٛٹھ کَنٮ۪تھ تہِ۔ بِلکُل۔ مےٚ ووٚن یہِ کہِ ستھ حج تہِ چھِ یِمو کٔرمٕتۍ۔ ناگہان چھِ نٮ۪برٕ کَنۍ سڑکہِ اَپارِ کَنۍ، یہِ چھِ یِہٕنٛزٕے کرامت۔ بیٚیہِ چھِ ییٚمہِ علاقٕکۍ 10-20 گام چھِ یہِ آبہٕ ہن نِوان۔ بِلکُل۔ تِم چھِ اُمید تھاوان شفاعت تہِ میلہِ اَمہِ سۭتۍ، تہٕ یہِ چھُ بڑٕ صاف شفاف ڈرٛنکِنٛگ واٹر تِہنٛدِ خٲطرٕ۔ یہِ چھِ سہوٗلیت یَتھ علاقَس اَتٮ۪تھ۔ بِلکُل۔ کشمیٖری کیلنڈر مُطابِق چھُ 9 ہاڑ یِوان یِہُنٛد عُرسہِ مُبارک مناونہٕ۔ اَتھ دوران چھُ آسان کٲشُر گۄلاب برجستہٕ۔ بیٚیہِ چھُ آسان کٲشُر تیٖل تہِ اَمہِ دۄہ گوٚمُت۔ بِلکُل۔ سُہ چھُ آسان درٛامُت یِمنٕے دۄہن۔ بِلکُل۔ تہٕ تیٖل چھُکھ آسان پننُے کوٚڑمُت۔ پتہٕ ٲسۍ ییٚتہِ تَمی کٲشرِ تِلہٕ سۭتۍ کٲشِر ژٲنٛگۍ یِوان زالنہٕ۔ بِلکُل۔ یَتھ أسۍ زوٗل تہِ چھِ وَنان، چراگاہ تہِ وَنہوس۔ بِلکُل۔ کٲشُر تیٖل ٲسۍ اَنان۔ وٕنکیٚس تہِ چھِ أسۍ کران کُنہِ کُنہِ ساتہٕ چراگاہٕے تہٕ وۄرثہٕ چھِ مناوان 9 ہاڑ۔ یہِ گژھِ روزُن درٕج تَمہِ سۭتۍ۔ بِلکُل۔ تہٕ بیٚیہِ چھِ أنٛدرٕ کَنۍ اَسہِ اَکھ سٹون پلیٹ اَکھ۔ حضرت حاجی شمس الدین ییٚمہِ ساتہٕ حجس چھِ گٔمٕتۍ، یِمن چھُ تورٕ آمُت بیٛاکھ نفر اکھ سۭتۍ۔ تِمو چھِ یِمنٕے نِش دستِ بیعت کٔرمٕژ۔ تِمن چھُ ناو شرف الدین بغدادی رحمتہ اللہ علیہ۔ گوٚو شرف الدین بغدادی مطلب گوٚو تِم چھِ بغدادٕکۍ، تِم سمکھے یِمن تتہِ عربس منٛز حجس دوران تہٕ آیہِ پتہٕ تِم یور، تِمو تہِ چھِ کٔرمٕژ بیعت یِمن نِش۔ تِم چھِ یِمنٕے سۭتۍ روضہ پاکس منٛز دفن۔ اکھ چھُ حضرت حاجی شمس الدین أنٛدرٕ کَنۍ دفن، بیٚیہِ چھُ شرف الدین بغدادی، بیٚیہِ چھُ یِہُنٛد برادر مصطفیٰ رحمتہ اللہ علیہ۔ بِلکُل۔ تٔمۍ سٕے مصطفیٰ ہُنٛد چھُ ذُریات پتہٕ برونٛٹھ کُن پکان۔ تِمو چھُ نکاح کوٚرمُت، البتہ حضرت حاجی شمس الدین رحمتہ اللہ علیہ چھُ نکاح کوٚرمُت کِہیٖنۍ۔ بیٚیہِ تہِ چھِ یِمو کینٛہہ تَمہِ ساتہٕ کرامت ہایمَژٕ، یِم کینٛہہ چھِ وَننہِ لایق تہِ۔ تہٕ سٹون پلیٹ، بیٚیہِ چھُ بیٚیہِ أکہِ کوٚرمُت، سُہ چھُ اوسمُت ہیوٚنٛد۔ تٔمۍ چھُ کوٚرمُت اسلام قبوٗل، یِمن نِش دستِ بیعت کٔرمٕژ۔ بِلکُل۔ پتہٕ چھُ تٔمۍ تَمہِ وقتہٕ اکھ سٹون پلیٹ بنوومُت جاے نماز اکھ، تَتھ چھِ سنگ ترٲشی کٔرِتھ۔ بِلکُل۔ سُہ چھُ روضس أنٛدرٕ کَنۍ أتھی۔ بِلکُل۔ سُہ سٹون پلیٹ چھُ اَسہِ موٗجوٗد تھوٚومُت۔ یُس یِمن پٮ۪ٹھٕ وٕنکیٚس اَتہِ پنجرٕ چھُ، یہِ چھُ ژندن لٔکرِ ہُنٛد، یہِ چھُ ہسٹاریکل۔ 1974 منٛز چھِ أسۍ اَتھ یہِ کنکریٖٹ بناوان۔ وۄنۍ اوس یہِ تھوڑا بٔسِتھ تہِ گوٚمُت۔ بِلکُل۔ گۄڈٕ اوس اَمیُک تعمیٖر کترِ ہُنٛد۔ بِلکُل۔ پرٛون تعمیٖر اوس کترِ ہُنٛد۔ ٹھیٖک۔ پتہٕ آو یَتھ سِنگل۔ سِنگل گوٚو لٔکرِ ہُنٛد۔ بِلکُل۔ پتہٕ دیُتُس اَسہِ ٹیٖن۔ بِلکُل۔ ٹیٖنہٕ پتہٕ کوٚر اَسہِ 74 منٛز کنکریٖٹ۔ بِلکُل۔ ییٚمہِ ساتہٕ اَسہِ یِم لبہٕ اَتھ تُجہِ، بِلکُل۔ یِم اَتھ بٔسِتھ آسہٕ گٔمژٕ لبہٕ، بِلکُل۔ ییٚمہِ ساتہٕ اَسہِ یِم لبہٕ تُجہِ، اَتہِ درٛاے أنٛدرٕ کَنۍ پیپر ماشی۔ پیپر ماشی چھُ یِوان کشمیٖرس منٛز خاص کرٛافٹ ماننہٕ، یہِ چھُ، بِلکُل۔ ایرانُک اکھ کرٛافٹ۔ پتہٕ چھُ سُہ سارے دُنیاہُک، البتہ چھُ سُہ ایرانکُے زیادٕ کرٛافٹ۔ پیپر ماشی چھُ تِژھن جاین گژھان استعمال، یِم خاص تھدِ درجٕکۍ ولی خۄداے آسن۔ بِلکُل۔ یہِ چھُ اَکہِ قٕسمُک خطاب اکھ آسان۔ بیٚیہِ چھُ یہِ چار بام۔ چار بام چھُنہٕ آسان سارنٕے کینٛہہ۔ ییٚمِس ولی خۄدایَس یُتھ درجہٕ خۄدایَن آسہِ عطا کوٚرمُت، تٔمِس چھُ پَتہٕ تَمہِ وقتٕکۍ بادشاہ بَناوان تیُتھُے تعمیٖر۔ اَکھ چھُ یِمَن چار بام، بِلکُل۔ بیٚیہِ چھُ سٹون پلیٹ أنٛدرٕ کَنۍ، یُس یِمَن پَنٕنۍ تٔمۍ مُریٖدَن پَتہٕ عطا چھُ کوٚرمُت، بحیثیت اکھ جاے نماز۔ بیٚیہِ درٛاے ییٚتہِ پیپر ماشی۔ سۄ کَتہِ چھِ موٗجوٗد؟ پیپر ماشی چھَنہٕ وٕنکیٚس، سۄ چھَنہٕ وٕنکیٚس، سۄ گٔے نا پَتہٕ، سۄ آیہِ نہناونہٕ پَتہٕ، سۄ گٔے مُنہدم پَتہٕ۔ البتہ سٹون پلیٹ چھُ اَسہِ نِش موٗجوٗد تہٕ پنجرٕ تہِ چھُ أنٛدرٕ کَنۍ، یُس ژندن لٔکرِ ہُنٛد چھُ، بِلکُل۔ بَڑٕ قۭمتی اثاث۔ بِلکُل۔ یِم تہِ یَتھ وٕنکیٚس یِم پِلر چھِ، ستوٗن، بِلکُل۔ یِمن چھُ وُڈ کاروِنٛگ کٔرِتھ۔ بِلکُل۔ ییٚلہِ نزدیٖک نِمو کیمرا، أسۍ ییٚلہِ نزدیٖک وٕچھو سَنو، یِمن چھُ وُڈ کاروِنٛگ اَتہِ کٔرِتھ۔ یُس کشمیٖر کرٛافٹس منٛز چھُ بیٛاکھ یِوان، اَکھ گوٚو پیپر ماشی، بِلکُل۔ بیٚیہِ گوٚو یِہوٚے وُڈ کاروِنٛگ، بَڑٕ خاص چھُ یہِ یِوان۔ تہٕ ییٚلہِ سَنو دِمو أسۍ نظر دٔچھُن کھووُر اَتھ أنٛدرٕ، تِمن منٛز چھُ کینٛژھا لیکھِتھ تہِ۔ البتہ گوٚو پَتہٕ تَتھ پٮ۪ٹھٕ پینٹ، پینٹ چھُ کَرُن ضروٗری، لٔکٕر چھِ بَچاوٕنۍ تہِ۔ ییٚلہِ أسۍ سَنو ڈیٖپلی گژھو اوٚتَتھ، تَتٮ۪تھ چھُ کینٛہہ نَتہٕ کینٛہہ تہٕ لیکھِتھ تہِ آسان۔ بِلکُل۔ بیٚیہِ مُختٔلِف شکلہٕ بَنٲیِتھ۔ چار بام تہِ چھُ تَتی پٮ۪ٹھ، مینار ہن تہِ چھِ أمِس پننی تَتی پٮ۪ٹھ، تہٕ أسۍ چھِ یِہِنٛدۍ ییٚتٮ۪تھ اولاد تہِ۔ البتہ یہِ سورُے علاقہٕ اوس یِہُنٛد عُرسہِ پاک مناوان۔ بِلکُل۔ 9 ہاڑ یہِ مےٚ تام عرض کوٚر تۄہہِ، تہٕ وٕنکیٚس تہِ چھِ اَسہِ کینٛہہ لُکھ اصرار کران۔ حالات چھِنہٕ زیادٕ اِجازت دِوان۔ بِلکُل۔ کشمیٖرٕکۍ حالات دِگرگوٗن چھِ وٕنکیٚس۔ وٕنکیٚس تہِ چھِ اَسہِ کینٛہہ لُکھ عرض کران، تَلہٕ حظ یہِ وۄرثہٕ منٲیتو۔ بِلکُل۔ عُرسہِ پاکس دوران اوس ییٚتھۍ صحنس منٛز دمٲلۍ یِوان کرنہٕ۔ ییٚتہِ چھُ اَسہِ اکھ محلہٕ، تِمن چھِ وَنان شاخ ساز محلہٕ۔ شاخ ساز محلہٕ اوس اَتھ سنگیٖتس سۭتۍ تہِ کران، دمالہِ سۭتۍ تہِ کران، تِم چھِ یِم کانٛگڑِ وونان، بِلکُل۔ تِمن چھُ یہِ کار کسب۔ پتہٕ ٲسۍ تِم یِوان، یِم 10-20 گام ٲسۍ یِوان کالہٕ پٔتۍ، تِمن دۄہن ٲسۍ رشتہٕ دارن تہِ پرٛژھان، بِلکُل۔ ؤلِو سا تُہۍ یِیِو سون، ہسا چھو تۄہہِ دعوت۔ بِلکُل۔ پتہٕ ٲسۍ مُریٖد تہِ یِوان، چراگاہ کران، نٮ۪مازٕ پران، نفل پران۔ تہٕ ییٚتھۍ صحنس منٛز ٲسۍ یِوان پتہٕ دمٲلۍ کرنہٕ۔ دمٲلۍ چھُ یِوان کشمیٖری میوٗزکُک اکھ فوک ماننہٕ، سُہ تہِ چھُ ٹریڈِشنس منٛز یِوان۔ أسۍ وَنو نہ سا تہِ کیٛاہ گوٚو، البتہ یہِ چھُ تِمن پتہ یِم یہِ دمٲلۍ زانن۔ تِم چھِ سُہ آیڈٮ۪نٹِفاے کران پننہِ آیہِ۔ بِلکُل۔ تِم تہِ چھِ سُہ ایکسپلین کران۔ بِلکُل، آ۔ تِم اَمیُک لاجِک چھِ تِم دِوان، اَتھ کیٛاہ بیس چھُ۔ یہِ چھُ بابا نصیب الدین غازیَن، یِم بجبہارس منٛز چھِ، تِہنٛدِس صحنہِ پاکس منٛز تہِ یِوان آز دمٲلۍ کرنہٕ، بِلکُل۔ ییٚتہِ تہِ ٲس یِوان کرنہٕ۔ وُنہِ تہِ چھُ کشمیٖرس منٛز یہِ فوک زِندٕ، یہِ ٹریڈِشن چھُ زِندٕ وُنہِ تہِ دمالہِ ہُنٛد۔ یِمن 30-40 گامن منٛز چھِ یِمو مسجد پاک بنٲومٕتۍ۔ بِلکُل۔ غسل خانہٕ تعمیٖر کٔرمٕتۍ، بِلکُل۔ بیت الخلا بنٲومٕتۍ، سڑکہٕ بنٲومٕژ، بِلکُل۔ ناگہٕ جوے تعمیٖر، ییٚتٮ۪تھ تِمن اللہ تعالیٰ ہن عطا کوٚر، تتٮ۪تھ تِم سماجُک کۄلہٕ بٔڑۍ بنٲومٕتۍ۔ بِلکُل۔ یِم چھِ گامہٕ گامہٕ گٔمٕتۍ، کُلۍ دِتمٕتۍ، برٛمجہِ دِژمٕژ، بِلکُل۔ مطلب، مٔڈِبُک چھُ اَتھ منٛز یِوان، پاری گام پایین چھُ اَتھ منٛز یِوان، کھی جوگی پورہ چھُ یِوان، پٲرۍ گوم چھُ، یَپٲرۍ چھُ غازی آباد چھُ۔ یہِ چھُ برابر یِہٕنٛز دسترس چھِ ٲسمٕژ ژول گوم تامَتھ، ہرمین تامَتھ، یورٕ قیموٗ تامَتھ، صدر ماجہِ ہِنٛدِس زیارتَس تامَتھ۔ یَتھ چھِ وَنان سٔنیاروٕنۍ۔ سٔنیاروٕنِس منٛز چھُ یِہُنٛدُے اوسمُت دسترس تَمہِ ساتہٕ، بحیثیت اَکھ ؤلی۔ خٲر، یِم ٲسۍ خۄداے سٕنٛدِس مِشنَس منٛز درٛٲمٕتۍ، محمد عربی صلی اللہ علیہ وسلم ہٕنٛدِس عشقَس منٛز درٛٲمٕتۍ، تِہُنٛد مِشن ٲسۍ یِم چلاوان، یِم گٔے کامیاب۔ یِہُنٛدُے اوس ییٚتٮ۪تھ مسجد پاک اوس یِموٕے تعمیٖر کوٚرمُت برونٛٹھ کَنہِ۔ سُہ کوٚر اَسہِ، تَتھ گٔے واریاہ ؤری، شاید 7 منٛز آو سُہ شہیٖد کرنہٕ۔ سُہ اوس پرٛون مسجد پاک۔ بہٕ اوسُس تِمن دۄہن لۄکُٹ شُر، شاید اوسُس بہٕ ژوٗرمہِ کِنہٕ شیٚیِمہِ پران۔ ییٚلہِ سُہ پرٛون مسجد پاک شہیٖد کوٚرُکھ، اَتہِ درٛاو پَل اکھ۔ سُہ پَل دیُتُکھ پَتہٕ دٲرِتھ آنٛگنَس منٛز۔ أسۍ شُرۍ آیہِ تہٕ أسۍ ٲسۍ تَتھ گِنٛدان۔ وٕچھان، وٕچھان، وٕچھان تہٕ اَسہِ لوٚگ تَتھ ساروٕے کٔمۍ تام دوٚپ، "یہِ ہسا چھُ کَکھ پَل۔" حالانکہِ یہِ لیکھو تہِ أسۍ تہٕ یہِ چھُ اَسہِ پوٗرٕ پٲٹھۍ یاد سیٖنَس منٛز، مگر مےٚ وٕچھ تہِ یہِ۔ بہٕ چھُس پوٗرٕ باوثوق ذرایعو سۭتۍ یہِ وَنان۔ اَسہِ آیہِ شُرۍ 10، 11، أسۍ ٲسۍ تَتھ لاگان یِتھ پٲٹھۍ یہِ شہادتٕچ اوٚنٛگجہِ کاہ لاجہِ اَسہِ تَتھ۔ سُہ اوس وۄتھان تھوٚد۔ ییٚلہِ بٔہِم شہادتٕچ اوٚنٛگٕج لٲج، سُہ اوس نہٕ وۄتھان تھوٚد کینٛہہ۔ 10 لاجہِ، سُہ تہِ ووٚتھ نہٕ تھوٚد کینٛہہ۔ پَتہٕ تُل سُہ تَمہِ وقتہٕ کٲنٛسہِ شخصَن، وۄنۍ چھُنہٕ ناو وَنٕنٕچ ضروٗرت، تٔمۍ تُل سُہ، تٔمۍ ٹھوٚک سُہ أتھۍ بَرایہِ منٛز۔ سُہ چھُ یَتھ مسجد ہِنٛدِس تٔلمِس حِصَس منٛز بَرایہِ منٛز چھُ سُہ، تَتھ چھِ وَنان کَکھ پَل۔ سُہ تہِ چھُ اَسہِ وٕچھمُت۔ بیٚیہِ چھُ ییٚتٮ۪تھ تہِ اوسمُت بیٛاکھ ناگہٕ جویہِ ہَن یَتھ ڈرٛیٖم کُلِس نِش۔ سُہ تہِ چھُ پَتہٕ آمُت پُرنہٕ اَتٮ۪تھ، سُہ چھُنہٕ وٕنکٮ۪س کینٛہہ۔ البتہ یَتھ علاقَس چھُ یِہُنٛد بَڑٕ اعتقاد۔ بیٚیہِ ٲسۍ مَناوان پَتہٕ فی ؤری ییٚتہِ کُنہِ کُنہِ ؤریَس منٛز دۄیہِ ترٛیٚیہِ لَٹہِ پِرٕ خٲرات چھِ تَتھ وَنان۔ مےٚ ووٚن نا ہوٚتہِ یَتھ چھِ وَنان اَسہِ پیٖر گام، اَتھ خٲراتَس تہِ چھُ ناو اوسمُت پِرٕ خٲرات۔ پِرٕ خٲراتَس منٛز ٲسۍ یِمَن، اَتھ چھِ وَنان بیٖبرارا، تِم تہِ چھِ أمۍ سٕنٛدی مٔریٖد۔ پاری گام پایین، پاری گام بالا، یَپٲرۍ چھُ تٔری گام چھُ، کاڈٮ۪ر چھُ، مٔٹی بُک چھُ، غازی آباد چھُ، کاترُس چھُ۔ اَتِکۍ لُکھ ٲسۍ یِوان پِرٕ خٲراتَس منٛز ٲسۍ ییٚتٮ۪تھ شموٗلیت کَران۔ سُہ خٲرات ٲسۍ جمع کَران، پَتہٕ ٲسۍ بٲگراوان۔ اَمہِ خٲرات کہِ بٲگراونہٕ پَتہٕ اوس پَتہٕ ییٚتہِ بُزرگ پیٖر وۄتھان، یُس ییٚتہِ اوس سجاد نشیٖن آسان۔ سُہ اوس پَتہٕ تفصیٖلی دُعا اَکھ پیش کَران۔ سُہ اوس دُعا منٛگان رۄبہٕ سٕنٛدِس دربارَس منٛز۔ بَڑٕ تفصیٖلی دُعا، یُس اَکھ ہِسٹارِکَل دُعا اوس یَتھ علاقَس منٛز۔ تیُتھ ہیوٗ دُعا چھُنہٕ آز تہِ کُنہِ تہِ جایہِ ایویلیبٕل، یِتھ پٲٹھۍ تِم ٲسۍ دُعا منٛگان۔ تہٕ اللہ تعالیٰ اوس تِمَن تَمہِ ساتہٕ قبوٗلیت کَران۔ چاہے بٲرِش ٲسۍ ہا منٛگان، تاپھ ٲسۍ ہا منٛگان، خیر برکت ٲسۍ ہا منٛگان، خیر عافیت ٲسۍ ہا منٛگان، اللہ تعالیٰ اوسُکھ عطا کَران۔ تہٕ بیٚیہِ چھُم یہِ تہِ وَنُن کہِ یِم یِہِنٛدۍ پَتہٕ اولاد چھِ، یِم چھِ پاکِستان تہِ گٔمٕتۍ۔ یِہِنٛدۍ مٔریٖد چھِ پاکِستانَس منٛز ٲسمٕتۍ، یِہِنٛدۍ مٔریٖد چھِ راجوری پُنچ، بفلیازَس منٛز ٲسمٕتۍ، یَپٲرۍ سیدو کِنۍ ٲسمٕتۍ، تِم بَنے اَسہِ مٔریٖد۔ یِہِنٛدۍ چھِ اولاد رامبندَس منٛز تہِ، یِہِنٛدۍ چھِ کٹرا امرتسرَس منٛز تہِ، تہٕ یِہِنٛدۍ اولاد چھِ راجوری منٛز تہِ مدفوٗن وٕنکیٚس۔ تعلیٖم ٲس نہٕ کٔشیٖرِ منٛزٕے یوت کینٛہہ، بلکہِ یہِ اوس ہر کُنہِ کوٗنَس منٛز۔ کٔشیٖرِ نٮ۪بر اوس۔ بِلکُل۔ راجوری پُنچ تہِ کوٚر مےٚ وُنۍ عرض۔ یِم یوٚتام تہِ وٲتۍ، یِمو چھُ تَتہِ تہِ پَنُن حق، نہ، نہ، مقصد پَتھر ترٛوومُت۔ یِم چھِ امرتسر تہِ وٲتۍمٕتۍ۔ آ، برابر کٔشیٖرِ ہٕنٛدِس کوٗنَس کوٗنَس منٛز یوٚتام یِمَن چلیو، یِتھ پٲٹھۍ باقٕے اولیاء کرامَن ہُنٛد مِشن اوس۔ بہٕ کَرٕ عرض یِتھ پٲٹھۍ کہِ عرب ممالکو نٮ۪بر چھُنہٕ نہ یور انبیاء آمٕتۍ، نہ آے یور صحابہ کرام، نہ آے تابعین تہٕ نہ آے تبع تابعین۔ بلکہِ چھِ یِمے اولیاء کرام، اولیاء کشمیر، ریشانِ کشمیر، صوفیانِ کشمیر، بزرگانِ کشمیر، یِموٕے چھِ اَسہِ وَتھ ہٲومٕژ۔ کٔشیٖرِ منٛز چھُ یِموٕے اسلام پھٲلومُت۔ اَمی چھِ یَتھ وَنان پِرٕ وٲر، ریشہِ وٲر۔ انشاء اللہ الرحمن، یِہِنٛدِ سۭتۍ چھُ وٕنکیٚس ییٚتہِ دیٖن زِندٕ۔ اگر آز برونٛٹھ 200، 300 ؤری وٕچھو، یِتھ پٲٹھۍ وٕنکیٚس کِتابَن ہٕنٛز دسترس چھِ، لُکھ چھِ ہاوان کِتاب، نُمٲیِش کران۔ 200 ؤری برونٛٹھ چھُنہٕ کُنہِ جایہِ پرنٹڈ کِتابٕے ٲسمٕژ کٔشیٖرِ منٛز یا 250 ؤری برونٛٹھ۔ البتہ چھِ کُنہِ جایہِ قلمی نُسخہٕ ٲسمٕتۍ۔ یِہِنٛدۍ تہِ قلمی نُسخہٕ تہٕ ییٚتہِ کٮ۪ن پیٖر صاحبَن ہٕنٛدۍ قلمی نُسخہٕ چھِ وٕنکیٚس تہِ اَسہِ نِش موٗجوٗد، انشاء اللہ الرحمن۔ سُہ قرآن شریٖف ٲسِن، سُہ دلائل الخیرات ٲسِن، سُہ کبریا احمریہ ٲسِن، تِم عرائض شریٖف ٲسِن، نعت خوٲنی ٲسِن، تِم نُسخہٕ چھِ وٕنکیٚس تہِ اَسہِ نِش موٗجوٗد۔ سٮ۪ٹھاہ پرٛٲنۍ قدیٖم، 200، 300، 400، 500 ؤری برونٛٹھ یِم ایرانَس منٛز پبلش چھِ گٔمٕتۍ یا عربَس منٛز پبلش چھِ گٔمٕتۍ۔ تَمہِ وقتہٕ اوس برصغیر، وَنو أسۍ، برصغیرَس منٛز اوس یہِ خطہٕ اَکھ، تہٕ تَمہِ وقتہٕ قدیٖم نُسخہٕ چھِ وٕنہِ تہِ اَسہِ نِش موٗجوٗد، حمد خۄدایَس کُنَتھ۔ البتہ یَتھ علاقَس منٛز چھُ یہِ مایہ ناز رُت خاص زیارت یِوان ماننہٕ۔ کاڑیر شُپین روڈس پٮ۪ٹھ، ییٚتٮ۪تھ چھِ یہِ، اَتھ چھِ وَنان أسۍ شاندٕ بوٗنۍ، بونہِ ہن اَکھ چھِ اَتٮ۪تھ۔ یہِ چھِ تاریٖخی بوٗنۍ، اَتھ چھِ وَنان یہِ شاندٕ بوٗنۍ۔ یعنی یِم چھِ، یہِ چھِ بوٗنۍ یِمن شاندس پٮ۪ٹھ۔ اَتھ بونہِ تہِ چھِ پَنٕنۍ تاریٖخ اَکھ۔ وٕنکیٚس تہِ چھِ کینٛہہ لُکھ یِوان، اَتھ وَنو نہٕ بلایِنٛڈ فیتھ، وَنو نہٕ أسۍ اَتھ۔ أڑۍ وَنٮ۪س بلایِنٛڈ فیتھ، أڑۍ وَنٮ۪س کینٛہہ۔ لُکھ ہسا چھِ دَپان، یِم چھِ myths, not myths, these are discoveries. ییٚتٮ۪تھ تہِ اولیاء کرام گٔے، یِمو کَرِ تَتہِ ڈِسکوری۔ کینٛہہ لُکھ چھِ اَتھ دَپان مِتھٕز۔ اللہ تعالیٰ چھُ عنایت کران یِہنٛدی ذٔریعہٕ۔ یِمو کوٚر اَسہِ تہِ تَمہِ ساتہٕ ہدایت، سٲنِس خطس، سٲنِس علاقس۔ أسۍ چھِ یِہنٛدۍ بڑٕ مرہوٗنِ مِنت۔ البتہ اَسہِ پَزِ وٕنکیٚس آسُن اولیاء شناس۔ بہٕ چھُس اپیل کران پننِس پانس تہِ، تۄہہِ تہِ سارنٕے، اولیاء پرست اگر نہٕ بنو، اولیاء شناس بنو، یُس یِہُنٛد حق چھُ بنان۔ یہِ چھُ سٲنۍ میٖراث، اللہ تعالیٰ تھٲیِن یہِ میٖراث زِندٕ۔ وۄنۍ تہِ تھٲینو سلامت، اَسہِ تہِ تھٲیِن سلامت۔ یِتھ کٔنۍ تۄہہِ کیٛاہ ووٚنوُ تہٕ جنابن ہٕنٛز حالاتِ زندگی، یِتھ کٔنۍ تۄہہِ ووٚنوُ یِم کتہِ پٮ۪ٹھ آیہِ، یِمن کوٗتاہ ٹایم گوٚو، ٹھیٖک۔ تہٕ اَمہِ علاوٕ کیٛاہ چھُو تُہۍ یژھان پننٮ۪ن، کیٛاہ چھُو تُہۍ یژھان تعلیٖم دِنۍ یا کانٛہہ یِم میسیج کہِ ییٚمہِ سۭتۍ لُکھ بچن کہِ آز چھِ مطلب ایڈوانسٕڈ لایف چھِ، مطلب یِتھ کٔنۍ زن لُکھ بچن یا کہِ یِمن گژھِ یِمن اولیاہن ہٕنٛز مطلب رستگٲری۔ آ، وٕچھِو گوٚبرِ، بہٕ کرو تۄہہِ یِتھ پٲٹھۍ عرض، میٲنۍ کتھ یوٚتامَتھ تہِ واتہِ، اگر کینٛہہ غلط گژھِ وننس منٛز، تتھ گژھِ معٲفی دِنۍ۔ اگر أسۍ وٕچھو کٲشُر دور وٕنکیٚس، أسۍ نِمو نہٕ ہندوستان یا پاکستانُک دور کینٛہہ، وٕنکیٚس چھُ سٲرسٕے سوسایٹی منٛز اکھ اضطراب گوٚمُت۔ بِلکُل۔ اضطراب چھُ، پریشٲنی چھِ، ڈِپریشن چھُ۔ بِلکُل۔ صحتٕے چھُنہٕ کٲنٛسہِ ٹھیٖک، دٮ۪مٲغی توازنٕے چھُنہٕ کٲنٛسہِ ٹھیٖک، بِلکُل۔ اِکنامِک حالات چھِنہٕ کُنہِ جایہِ تہِ ٹھیٖک۔ بِلکُل۔ تہٕ صرف چھُ اتھ یی وجہ کہِ أسۍ گٔے یِمو وتو نِش دوٗر۔ بِلکُل۔ اَسہِ اوس اولیاء کرام، یِم چھِ سٲنۍ مُرشِد کٲمِل۔ نتیٖجہٕ گوٚو یہِ کہِ کشمیٖر چھُ وٕنکیٚس، یہِ چھُ گوٚمُت ڈیریل سورُے۔ بِلکُل۔ تِم لۄکٕٹۍ بچہِ ٲسِن، کتھ کرو، دپان، ہے، اَسہِ چھُ ٹینشن، مہ تُلِو۔ بِلکُل۔ بُزرگ تہِ چھِ بِکھریمٕتۍ، جوان تہِ چھِ بِکھریمٕتۍ، اِکنامِک حالات تہِ چھِنہٕ ٹھیٖک کینٛہہ۔ بِلکُل۔ اَسہِ اوس صرف تہٕ صرف خۄداے سُنٛد رسوٗل، اللہ تعالیٰ، خۄداے سُنٛد رسوٗل، رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ یِم بنٛدٕ، اولیاء کرامن ہُنٛد دامنہٕ رٹُن۔ یِہٕنٛز تعلیٖم کیٛاہ چھِ مُصدق پٲٹھۍ پزرٕ سان، اَسہِ اوس تٔتھۍ فالو کرُن۔ بِلکُل۔ یِتھ پٲٹھۍ کشمیٖر، یَتھ أسۍ دَپان جنتِ کشمیٖر، بِلکُل۔ یہِ چھُنہٕ پوشہٕ باغو یو سۭتۍ کینٛہہ جنتِ کشمیٖر، یا ییٚتہِ سیٖنری سۭتۍ، یَتھ منٛز أسۍ ولی کاملین یِمو یہِ شوٗبنو، یِمو روحٲنیت ییٚتہِ، یِہوٚے روحٲنیت آیہِ سارنٕے ہندوستانس، پاکستان، برصغیرس منٛز تِمن اَتھِ۔ بِلکُل حظ۔ ییٚتہِ کشمیٖر باسیو تِمن، اہن سا، ییٚتہِ چھِ کانٛہہ کِرن یِوان اَتھِ۔ بِلکُل حظ۔ مگر تَتھ منٛز چھُ دسترس یِہٕنٛزٕے، بِلکُل۔ تَتھ منٛز چھُ اَتھٕ اولیاء کرامن ہُنٛد۔ أسۍ یوٚتَتھ تہِ گژھو، یُس تہِ ولی کٲمِل کُنہِ جایہِ چھُ، ریشی چھُ، صوفی چھُ، تِمو چھُ کانٛہہ نتہٕ کانٛہہ کرامت ہٲومٕژ۔ بِلکُل۔ اچھا، بہٕ کرٕ بیٚیہِ عرض، یِمن چھُ تَمہِ وقتہٕ زٕ خطاب میلیمٕتۍ۔ یہِ چھُ اوسمُت تَمہِ وقتہٕ شاہ جہانن ہُنٛد دور۔ بِلکُل۔ اکھ چھُ یِمن میلیومُت خطاب شاہ جہان دوٚوُم، ثانی شاہ جہان۔ بِلکُل۔ بیٚیہِ چھُ یِمن فتح اللہ دوٚیِم خطاب میلیومُت۔ بِلکُل۔ گوٚو، یِمو چھُ تاے تَمہِ ساتہٕ جان کوٚرمُت، محنت کٔرمٕژ رۄبہٕ سٕنٛدِس دربارس منٛز۔ اکھ آو یِمن وننہٕ یکے فتح اللہ، دیٖگر شاہ جہان ثانی۔ بِلکُل۔ شاہ جہان ثانی چھُ ہُپٲرۍ مۄغل دربارس منٛز یِوان بڑٕ جان ماننہٕ۔ بِلکُل۔ تٔمۍ چھِ رٕژ دسترس تَمہِ ساتہٕ کٔرمٕژ، بِلکُل۔ رٕژ ریٖچ ٲس تِمن تَمہِ ساتہٕ، بِلکُل۔ تہٕ تِتھَے پٲٹھۍ چھُ پَتہٕ یِمن آمُت وَننہٕ شاہ جہان دوٚوُم۔ بِلکُل۔ یَتھ علاقس منٛز چھِ وٕنکیٚس تہِ لُکھ یوٚت یِوان۔ بِلکُل۔ شبِ جمعہ چھِ یور لُکھ یِوان، یا خٲرات تہِ چھِ کران، وۄرثہٕ تہِ چھِ مناوان، پننہِ پننہِ طرزٕ یِوان، کٔمِس کیٛاہ حاجت آسہِ۔ ؤلین ہٕنٛدِس دربارس نِش چھُ اللہ تعالیٰ زیادٕ نزدیٖک اَسہِ یِوان۔ منٛگُن چھُ رۄبسٕے۔ تَتہِ چھُ محمد عربی صلی اللہ علیہ وسلم اَسہِ وسیٖلہٕ اَنٕنۍ۔ بِلکُل۔ تہٕ یِہٕنٛز وسالت تہِ اَنو، یہِ چھُ جٲیِز اوٚتامَتھ۔ رۄبہٕ سٕنٛدِس دربارَس منٛز چھُ وسیٖلہٕ ضروٗری۔ تہٕ یِمَے چھِ چراغ راہ سانہِ خٲطرٕ۔ یِم چھِ روشن سانہِ خٲطرٕ۔ أسۍ اگر یِہوٚے پاتھ رَٹو، پِک اپ کرو، أسۍ پَکو برونٛٹھ، سکوٗن روزِ، حمد خۄدایَس کُن، بیٚیہِ چھِ سۄے دیٖنی وَتھ تہِ۔ ییٚلہِ بِکھرو نہٕ تِتھ پٲٹھۍ کینٛہہ۔ البتہ چھُس بہٕ ییٚتہِ لۄکٹٮ۪ن نوجوانَن وَنان، تُہۍ پٔرِو أزِچ جدیٖد تعلیٖم تہِ پٔرِو، ساینس پٔرِوا، آرٹس پٔرِوا، دیٖنی تعلیٖم سۭتۍ تہِ گژھِ رغبت تھاوٕنۍ۔ بِلکُل۔ یوٚتام اَسہِ قرآنِ مجیٖد اللہ تعالیٰ ہَن عطا کوٚر، کِتابہٕ چھِ فقہس منٛز چھُ، حدیٖثس منٛز چھُ، اَسہِ چھُ تَتھ تہِ فالو کَرُن۔ دیٖن چھُ روشن کَرُن اَسہِ پنٛنیو لۄکٹیو اَتھو سۭتۍ، لۄکچہِ زبٲنۍ سۭتۍ، یوٚتامَتھ چلہِ توٚتامَتھ، تَتھ منٛز چھِ سارنٕے کوٗشِش کَرٕنۍ، نۄقطہٕ چیٖنی وَرٲے۔ زیارت حضرت حاجی شمس الدین، یِم چھِ ییٚتٮ۪تھ صاحب حضرت حاجی شمس الدین، یہِ چھُ تِہُنٛد روضے پاک۔ یِمن لرِ چھِ یِہِنٛدۍ برادر مصطفیٰ صٲب رحمتہ اللہ علیہ۔ ترٛیٚیِم زیارت چھِ نٮ۪برٕ کَنہِ، یہِ مےٚ عرض کوٚر، شرف الدین بغدادی، بغداد پٮ۪ٹھ آمٕتۍ چھِ، یہِ گوٚو ترٛیٚیِم صاحب یُس ییٚتہِ زیارت چھُ۔ یہِ کہِ یِہوٚے چھُ حضرت شرف الدین بغدادی۔ بِلکُل حظ۔ تہٕ یِم ترٛےٚ چھِ پَتہٕ یِہِنٛدۍ اولاد۔ بِلکُل۔ حاجی شمس الدینس بٲے سٕنٛدۍ اولاد چھِ یِم۔ بِلکُل حظ۔ آ، یہِ چھُ یِہُنٛدُے خاندان۔ بِلکُل۔ حضرت حاجی شمس الدین رحمتہ اللہ علیہ، بِلکُل۔ حضرت شرف الدین بغدادی رحمتہ اللہ علیہ، تَتھ پنجرس منٛز یِم دۄنوَے، نٮ۪برٕ کَنہِ چھُ شرف الدین بغدادی تہٕ یِم باقٕے چھِ یِہِنٛدۍ اولاد۔ بِلکُل۔ یِم اَتھ زیارتس نٮ۪برٕ کَنہِ ہیٚرٕ بۄنہٕ دٔچھُن کھووُر چھِ، یِم تہِ چھِ یِہِنٛدی سٲری اولاد۔ بِلکُل۔ دیوار اندر اندر یِہِنٛدی خاندانٕکۍ۔ بِلکُل۔ آ، خاندان نٮ۪بر چھُنہٕ بیٚیہِ یِہُنٛد کانٛہہ اَتٮ۪ن مدفوٗن۔ بیٚیہِ ہاوٕ بہٕ تۄہہِ ہُہ سٹون پلیٹ۔ بِلکُل۔ یُس سنگ ترٲشی کٔرِتھ چھُ تَمہِ وقتُک۔ Incoming call from D. یہِ سٹون پلیٹ چھُ اَسہِ موٗجوٗد تھوٚمُت تَمہِ وقتہٕ پٮ۪ٹھ۔ یہِ چھُ پرٛانیو بُزرگو سنبھٲلِتھ تھوٚمُت۔ وۄنۍ چھِ یَتھ گٔمٕتۍ زٕ حِصہٕ۔ کَمہِ وقتہٕ کیٛاہ چھِ اَتھ آمٕژ رُکاوَٹ؟ سٹون پلیٹ چھُ سنگ ترٲشی، یہِ تہِ چھُ کشمیٖرُک آرٹ۔ مےٚ ووٚن وُڈ کاروِنٛگ چھِ، پیپر ماشی چھُ تہٕ یہِ تہِ چھُ کشمیٖر آرٹ اکھ۔ بڑٕ قدیٖم سنگ ترٲشی چھِ یہِ۔ یِم چھِ زٕ نا؟ یِم چھِ زٕ، یہِ چھُ اَکُے پلیٹ، البتہ چھُ یہِ وٕنکیٚس دۄن حِصن منٛز۔ بِلکُل حظ۔ تہٕ دوستو، یِتھ کٔنۍ زَن تُہۍ وٕچھان چھِو، اَسہِ پٔتۍ کِنۍ چھِ وٕنکیٚس مسجد شریٖف، یۄس 1974 منٛز تعمیٖر چھِ گٔمٕژ، تہٕ أسۍ کرناوو تۄہہِ اَمِچ زیارت۔ تہٕ چلو، وٕچھِو حظ تُہۍ۔ وَلہٕ۔ تہٕ دوستو، أسۍ چھِ وٕنکیٚس مسجد پاکس أنٛدرٕ کَنۍ تہٕ وٕچھان چھِو تُہۍ یہِ 1974 یۄس مسجد شریٖف تعمیٖر چھِ تَمہِ ساتہٕ گٔمٕژ۔ تہٕ أتھۍ سا ہاو ژٕ یِمن، ہاو یِمن یور یور، اورٕ یورٕ ہاو، اورٕ یورٕ کر یہِ کر، کر، کر سایڈس تہِ وۄنۍ، پھِر واپس۔ یہِ کُن پھِر یہِ۔ پھِر، پھِر۔ پھِر کر گول چکرس منٛز فُل اوٚتام۔ تھاو، کر پتھ۔ چینی، اللہ تعالیٰ کٔرِن اَسہِ تہِ ہدایت، تِمن تہِ ہدایت، سارنٕے ہدایت، اَسہِ ہٲیِن اَصلٕچ وَتھ، بیٚیہِ دِیِن اَسہِ اولیاء کرامَن سۭتۍ محبت تھاونُک توفیٖق۔ کیٛازِ اللہ تعالیٰ چھُ فرماوان، دۄن چیٖزن سۭتۍ چھُس بہٕ پانہٕ جنگ کران۔ اللہ تعالیٰ چھُنہٕ ییٚتٮ۪تھ پاک پروردگار جنگ کرِ دۄن چیٖزن پٮ۪ٹھ، تَتٮ۪تھ کوٗتاہ غضب چھُ، اللہ تعالیٰ بچٲیِن اَسہِ۔ اکھ گوٚو سوٗدٕ کِس معاملس منٛز، بیٚیہِ گوٚو یُس تَتٮ۪ن اولیاء کرامن ہُنٛد بغض تھایہِ۔ یہِ چھُ میٖراث سا، کشمیٖرس پزِ میٖراث بچاوُن۔ یوٚتامَتھ اَسہِ چلہِ خٲر وۄنۍ اَسہِ، أسۍ کرو کوٗشِش، دورٕ دوٚپ کرو أسۍ، یِہٕنٛز خدمت کرنٕچ کوٗشِش کرو أسۍ۔ صفٲیی، وۄتھُن بِہُن، دٔچھُن کھووُر، یِہٕنٛز کَتھ کیٛاہ آسہِ لۄکٕٹۍ پٲٹھۍ سٲنِس سیٖنَس منٛز، سۄ باوو أسۍ۔ یہِ چھُ اَسہِ تامَتھ۔ اَمہِ خٲطرٕ شُکریہ۔ وٕچھِو تُہۍ سانٮ۪ن مہمانَن ہُنٛد وَنُن کیٛاہ اوس، تہٕ أتھۍ سۭتۍ سۭتۍ دِیِو اَسہِ یَتھ چینلہِ پٮ۪ٹھ اِجازت، تہٕ أسۍ چھِ یِہُنٛد شُکُر گُزار، یِمو دِتۍ اَسہِ یہِ ٹایم یِہٕنٛز حالاتِ زندگی باونہٕ خٲطرٕ، تہٕ اَمہِ علاوٕ ہاوو تۄہہِ یِم زیارتٕچ باقٕے وِجوَلٕز تہِ، تہٕ أتھۍ سۭتۍ سۭتۍ ہاوو تۄہہِ یُس ییٚتہِ حضراتو کٔر ذِکِر تہِ اَمِچ، ییٚتہِ چھُ ناگ تہِ موٗجوٗد، تہٕ ییٚتہِ چھِ بوٗنۍ اَکھ تہِ، یِم مسجد پاک، یہِ کر چھِ تعمیٖر گٔمٕژ حظ؟ 1974 منٛز چھِ یہِ تعمیٖر گٔمٕژ۔ تۄہہِ کرناوو اَمِچ زیارت تہِ۔ باقٕے دِیِو أتھۍ سۭتۍ اِجازت۔ بیٚیہِ چھُس اَکہِ لَٹہِ رِکویسٹ کران پننٮ۪ن دوستن، یِمو دوستو نہٕ چینل چھِ سبسکرایب کٔرمٕژ کینٛہہ، تِمن چھُس بیٚیہِ اَکہِ لَٹہِ وَنان، چینل کٔرِو سبسکرایب، تاکہِ یِنہٕ وٲلۍ ویٖڈیو واتن تۄہہِ تام گۄڈٕ۔ بیٚیہِ کٔرِو بیل آیکنس پٮ۪ٹھ کلِک، تاکہِ یِنہٕ وٲلۍ ویٖڈیو وٕچھُکھ تُہۍ ساروی کھۄتہٕ گۄڈٕ۔ تہٕ اَمہِ علاوٕ چھُ مےٚ وۄنۍ تۄہہِ ووٚنمُت کہِ أسۍ روزو ریٚچھنامَس پٮ۪ٹھ وارٕ وارٕ کٲم کران، تہٕ اَسہِ چھُ پَرٕ صرف تُہُنٛد سپورٹ۔ باقٕے دِیِو اَسہِ سۭتۍ اِجازت۔ السلام علیکم۔